गथि वुचो तुई यम बच्चे आसान पार्कन मज बिहित यम स्कूल नेरान मालिस माज थवान मिनत बह गस स्कूल अगर वुचो यह कूर तो यह बच्चे यम पगह उस्ताद बन यह क्या हाय तुम तालीम क्या दी तुम बच्चन यह डॉक्टर बन यह क्या कर पेशेंटस पगह कि हजरत उमर रज़ियल्लाहु ताला अन्हु हसा द्रा अकदा पन्ने दौर खिलाफतस अंदर हसा द्राव सह रात क्युत यह वुचन खातिर कि मेनिस रियायस अंदर मा बच होत कुन अमानतस मा खयानत गसान कंस मा मिलत किस यम चीज उन मा खयानत गसान और यह द्राव रात क्युत और अमिस गुलाम सत हजरत असलम अमिस सत मोरिक दान लिखान कि हजरत उमर बिन खताब रज़ियल्लाहु ताला अन्हु 2,575 मुरब्बा किलोन मीटरन पे हजरत उमर बिन खताब रज़ियल्लाहु ताला अन्हु हुकूमत करान तो यह नेरान अक दह रात क्युत पन्नस रियायस अंदर पन्नस ममलिकतस अंदर यह वुचन खातिर कि कुन जाय मा अमानतस खयानत कर कह मा बच होत क्या अमिस पता अमिस जेर नजर सह हदीस मुबारक यथ मज रसूल अकरम सल्लल्लाहु अलैहि वसल्लम ओस फरमोमुत कि अगर हसा कुन ममलिकतस अंदर कुन रियायस अंदर यथ पे कह इंसान बादशाहत आस करान हुकूमत आस करान पत अगर अत कह बच होत मूद अल्लाह ताला पन हिफाजत दस्त मुबारक अत हुकूमतस पे थोद तुलान तो हजरत उमर रज़ियल्लाहु ताला अन्हु नेरान अकिस मौकस पे अमिस गुलाम आसान सत असलम और यह नेरान यह पकान पकान अकिस जाय वातान यह पन्निस गुलामस वनान कि अस कड़ो यतन थक ये पत्थर बेवान आसान माज कोर पान वन कथ करान मोज कोर वन दपान गुरबत अस गरीब वारिया वोथ सा रल सा दोदस आब और वनकस हसा मौके रातुल वनकस वुचन कहन मगर यह कूर वापस वथान अमिस तकवा खुदा दोनस हजरत उमर रज़ियल्लाहु ताला अन्हु सं दौर हुकूमत वनकस हजरत उमर रज़ियल्लाहु ताला अन्हुन मना कोरमुत तम हसा पन्निस हुकूमतस तो सल्तनतस अंदर यह हुकुम कोरमुत जारी कि युस हसा दोदस आब रलाय सह हसा गिरफ्तार कर यह हसा जुर्म अख दोदस आब रलाय पत किन दोद रेटस बहरहाल यह मोज वस अमिस हजरत उमर रज़ियल्लाहु ताला अन्हु वनकस शेंगित तमिस कत पता सह गर वनकस आराम त्रित वोथ वनकस मौके वोथ रल दोदस आब हजरत उमर रज़ियल्लाहु ताला अन्हु यह उहुंद यह गुफ्तगू बोजान नेबर कन और यह कूर वस अमिस वापस अमिस तकवा दोनस यह बेशक हजरत उमर रज़ियल्लाहु ताला अन्हु वनकस शेंगित मगर हजरत उमर रज़ियल्लाहु ताला सह खुदा सह हुशार सह वुचान सह जिंद सह हाय तमिस प्रथ कुन चीज़स पे नजर और हजरत उमर रज़ियल्लाहु ताला अन्हु यह गुफ्तगू उहुंद बोजान तो यह अमि साथ चलान पत गर सुबह पन्न शुरन करान पत जमा दपान मे हसा निकह जरूरत वनकस कह अलबत्ता तुह निकह जरूरत वन सा तह मज कुस नेचू गस मे तैयार कि बह कर अमिस गूर कोर समिस निकाह बहरहाल अमिस नेचू आसिम अमिस नाव यह गसान तैयार हजरत उमर रज़ियल्लाहु ताला अन्हु सुबह अमि सज गूर बाई हंदिस गरस नश गसान यह दस्तक दिवान यह गूर बाई यह खोचान यह वन खबर मे मा गिरफ्तारी हज वारंट अमिस थर थर वथान यह कांपान हजरत उमर रज़ियल्लाहु ताला अन्हु फरमावान कि बह गिरफ्तार करने आमुत कह बल्कि बह आमुत कोर मांगन यह हसा यह गूर कूर यह हसा शुभ मे नोश और हजरत उमर रज़ियल्लाहु ताला अन्हु अत तकव किस बुनियादस पे पन्निस नेचवस अमिस गूर कोर निकाह करान क्या रसूल अकरम सल्लल्लाहु फरमो कि यम साथ तुम निकाह करान तुम हसा कह निकाह करान शक्ल वुचित हुसन वुचित जमाल वुचित हसब नसब वुचित यह बड़ खानदान या तुम माल वुचान मगर अमन सारे चीज़ों मज फिर दीन फजफर भी ज़ात दीन दीनस तरजीहत दिवान तो हजरत उमर रज़ियल्लाहु ताला अन्हु फरमान कि बह हसा आमुत कोर मांगे यह कूर हसा शुभ मे नोश यह मेनिस गरस अमीरुल मोमिनस यह नोश अमिस युथ तकवा आस हजरत उमर रज़ियल्लाहु ताला अत मौकस पे वुचान कह यह गूर कूर क्या अल्लाह ताला फरमान कुरान मजीदस अंदर इन्ना खलकनाकुम मिन ज़करिन व उन्सा व जअलनाकुम शुअबन व क़बाइला लितआरफू इंसानों खिताब गसान तमाम इंसान कि मे हसा बनयु तो अकिस माज नश हजरत आदम हवास नश अकिस मालिस नश हजरत आदम अला नबीना अलैहिस्सलातु वस्सलाम नश व जअलनाकुम शुअबन व क़बाइला पत बने मुख्तलिफ फिरक बने मे तह मज बट बने लून बने मुख्तलिफ ज़ात थमो लितआरफू यम सालिम चीज अमि खतर कि तुम करो अकिस तारुफ इन्न अक्रमकुम इंदल्लाहि अतकाकुम अल्लाह ताला नजदीक सु बेहतरीन बंदे यमिस खौफ खुदा आस अल्लाह ताला खोचन वोल आस हजरत उमर रज़ियल्लाहु ताला अन्हु अमिस वनान कि यह कूर हसा शुभ मेनिस गरस नोश और इत पे निकाह करान हजरत उमर बिन खताब रज़ियल्लाहु ताला अमिस गूर कोर पन्ने नेचर सत कत बुनियादस तकव किस बुनियादस पे और तारीख गवाह कि 61 हिजरी मज अमन
دۄن بٲژن چھِ اکھ کوٗر زٮ۪وان ییٚمِس ناو چھُ آسان اُمہِ آس أمسٕے اُمہِ آس چھُ پتہٕ زٮ۪وان حضرت عمر بن عبدالعزیٖز رحمتہ اللہ علیہ یُس پتہٕ حضرت عمر رضی اللہ تعالیٰ سُنٛد دور بیٚیہِ چھُ دُنیاہس ہاوان کہِ واقعی طور پر سُہ نظام چھُکھ ہاوان سُہ اِنصافُک نظام چھُ بیٚیہِ دُنیاہس ہاوان یہِ اوس حضرت عمر رضی اللہ تعالیٰ اتھ بُنیادس پٮ۪ٹھ یہِ أمِس سۭتۍ کوٚرُن نکاح پننِس نیٚچوِس اتھ بُنیادس پٮ۪ٹھ کہِ یہِ چھُ اللہ تعالیٰ سۭتۍ کھوژن واجیٚنۍ تقوا چھُ أمِس دِلس انٛدر اور یِہے مِثال پزِ اسہِ تہِ یہِ واقعہ وٕچھِتھ یہِ مِثال وٕچھِتھ پنٕنٮ۪ن اسلافن ہٕنٛز سیٖرت وٕچھِتھ کہِ سانٮ۪ن ماجٮ۪ن سانٮ۪ن بیٚنٮ۪ن سانٮ۪ن کورٮ۪ن چھا یہِ تقوا گوٚمُت حٲصِل تِمن چھا خوفِ خۄدا تِم چھا اللہ تعالیٰ ہس کھوژن واجنہِ اور تُہۍ وٕچھِو آز اگر أسۍ پننِس معاشرس کُن نظر تراوو ییٚتہِ چھِ أسۍ وٕچھان کہِ سٲنۍ یِم پارکہٕ چھِ سٲنۍ یِم روڈ چھِ یِم چھِ بے حیٲیی تہٕ بے شرمی تِم منٲظر چھِ اسہِ وٕچھِنۍ پیٚوان اتھ برعکس کہِ یہِ لڑکی یۄس اللہ تعالیٰ ہس کھوژن واجیٚنۍ آسہِ یۄس راتھ کیُتھ تہِ وَنہِ پننہِ ماجہِ کہِ حضرت عمر ہسا چھُ شٔنگِتھ مگر تٔمۍ سُنٛد خۄداے چھُ وٕچھان اور اتھ نسبت وٕچھِو تُہۍ پنُن سون معاشرٕ ییٚتہِ چھِ اسہِ پننہِ کورِ نیران پننہِ بٲے چھِ اسہِ نیران سکوٗل صُبحٲے وردی پردی لٲگِتھ پتہٕ ییٚلہِ وٕچھان چھِ أسۍ پتہٕ أسۍ تہِ چھِ نیران اورٕ یِم چھِ آسان پتہٕ پارکن منٛز بِہِتھ اور تِم منٲظر تہٕ بے شرمی ہِنٛدۍ تہٕ بے حیٲیی ہِنٛدۍ تِم منٲظر چھِ اسہِ پیٚوان وٕچھِنۍ کہِ ییٚمہِ سۭتۍ انسانس پتہٕ شرمندگی چھِ گژھان پتہٕ چھِ انسانس پیٚوان پننہِ نظرٕ تھاونہِ بۄن کُن اور اسہِ پزِ غور اتھ پٮ۪ٹھ کرُن کہِ سون یُس یہِ نوجوان چھُ سون یُس یوٗتھ چھُ یُس یِنہٕ واجیٚنۍ پُے چھِ سون یُس مستقبل چھُ یِم کٕمن کامٮ۪ن کُن چھِ لٔگمٕتۍ ییٚتہِ چھِ یِم نیران سکوٗل اور پتہٕ وٕچھِو تُہۍ یا چھِ آسان 4 شور روڈ نتہٕ چھُ آسان پارکہٕ چاہے سۄ سون یہِ 4 شور روڈ ٲسۍتن یا سۄ سٲنۍ درگہٕچ پارک ٲسۍتن یتھ یِمو ناو چھُ تھوٚمُت تقدیٖر پارک یا چھِ یِم آسان تٔتھۍ پٮ۪ٹھ بِہِتھ حالانکہِ اگر أسۍ وٕچھو گۄڈٕنیتھٕے وٕچھِو تُہۍ یِم بچہِ چھِ آسان یِمن پارکن منٛز بِہِتھ یِم سکوٗل چھِ نیران مٲلِس ماجہِ تھاوان مِنتھ بہٕ گژھٕ سکوٗل اگر أسۍ وٕچھو یِہے کوٗر تہٕ یِہے بچہِ ییٚمہِ ساتہٕ پگاہ اُستاد بنہِ یہِ کیاہ ہایہِ تِمن تعلیٖم کیاہ دِیہِ تِمن بچن یِہے ییٚلہِ ڈاکٹر بنہِ یہِ کیاہ کرِ پیشنٹس پگاہ اور انسانس چھِ پیٚوان شرمندگی چھِ انسان وٕچھان کہِ وقت تہِ چھُ ضایہِ گژھان یِمن بچن اور یِمن چھِ گژھان ٹایم تہِ ضایہِ مٲلۍ سٕنٛدۍ پونٛسہٕ تہِ چھِ ضایہِ گژھان محنت تہِ چھِ ضایہِ گژھان مول چھُ فاقہٕ برداشت کران نیٚچوِس چھُ پونٛسہٕ دِوان اور یہِ سٲلِم محنت چھِ گژھان کیاہ ضایہِ یہِ چھِ گژھان سٲلِم کۄلہِ ییٚمہِ ساتہٕ سٲنۍ موج سون بیٚنہِ ییٚمہِ ساتہٕ نیران چھِ اور یہِ چھِ نیران پتہٕ چھِ آسان یِم کتہِ یِم چھِ آسان پتہٕ پارکہِ منٛز بِہِتھ اور تُہۍ وٕچھِو گۄڈٕنیتھٕے اگر أسۍ وٕچھو کٔشیٖرِ ہِنٛدۍ حالات چھِنہٕ تمہِ آیہِ آسٲنی کہِ یِمن میلہِ تِژھ تعلیٖم گۄڈٕنیتھٕے چھُ یِمن تعلیٖم ہُنٛد نۄقصان گوٚمتُے کٔشیٖرِ ہِنٛدۍ حالات چھِنہٕ تِتھۍ آسان کہِ ییٚتِچ تعلیٖم چھِ ہٮ۪کان یِم صحیح پٲٹھۍ پٔرتھٕے یا وٕچھتو تُہۍ 2-3 ؤرین اوس کووِڈ تہِ ییٚتہِ COVID-19 اوس تمہِ سۭتۍ تہِ گوٚو یِمن نۄقصان اور پتہٕ وٕچھِو تُہۍ وۄنۍ یِم رٮ۪تھ کینٛہہ آے یِمن اتھ منٛز تہِ چھِ یِم آسان پارکن منٛز بِہِتھ جورِ جورِ آسان بنٲیِتھ بیٚیہِ آسان پارکہِ منٛز نتہٕ آسان یتھ 4 شور روڈس پٮ۪ٹھ بِہِتھ ییٚتہِ چھِ مٲلِس تھاوان مِنتھ کہِ بہٕ گژھٕ سکوٗل اور یہِ چھِ مٲلۍ سٕنٛز تہِ ذِمہٕ وٲری اکھ مٲلۍ چھِ شامس ٹی وی آسان تھوٚمُت گرِ ییٚلہِ یِم ٹی وی چھِ وٕچھان اور یہِ جوان یہِ کوٗر ییٚمہِ ساتہٕ ٹی وی چھِ وٕچھان یہِ چھِ موبایلس پٮ۪ٹھ وٕچھان فِلم یہِ چھِ ٹی وی یس پٮ۪ٹھ وٕچھان ڈراما اور پتہٕ چھِ یہِ پریکٹِکلی کران پارکہِ منٛز یی أمۍ چھُ آسان ڈراما وٕچھمُت یہِ چھُ پریکٹِکلی ہاوان یِہے حالانکہِ اگرے جوان اکھ سٲنۍ بیٚنہِ یہِ نظرِ تل تھایا ڈراما چھُ ڈرامٕے آسان اتھ چھنہٕ حقیٖقت آسان کانٛہہ کٲنٛسہِ ونان ژےٚ چھُ ڈراما لوگمُت یعنی تتھ چھنہٕ حقیٖقتٕے کانٛہہ آسان أکِس ڈراماہس منٛز چھُ اکھ اداکارا آسان أمِس چھُ آسان 10 سۭتۍ نکاح کٔرِتھ اتھ چھنہٕ حقیٖقت کانٛہہ آسان ڈرامہُک دُنیا چھُ الگ دُنیا حقیٖقت دُنیا چھُ الگ اکھ دُنیا ییٚلہِ مٲلۍ تھوٚو شامس ٹی وی اور یہِ چھُ پتہٕ ٹی وی یس پٮ۪ٹھ یہِ ڈراما تہٕ یہِ چیٖز وٕچھان اور یہِ چھُ پتہٕ حقیٖقت یی کران پتہٕ پارکہِ منٛز یہِ چھُ آسان غٲر محرمن سۭتۍ یہِ کوٗر یہِ لڑکہٕ آسان گپ شپ کران أتھۍ منٛز گرِکٮ۪ن چھِ آسان پتہ سۄ چھِ کالیج گٔمٕژ گرِکٮ۪ن چھِ آسان پتہ میون مٲلِس میون نیٚچوٗ درٛاو کالیج تہٕ یونیورسٹی سُہ چھُ آسان پارکہِ منٛز بِہِتھ اور اگر أسۍ وٕچھو ہیل ہیٖرو ریل اگر أسۍ وٕچھو کہانی ریل فِلم سون ہیٖرو سُہ اوس محمد بن قاسم رحمتہ اللہ علیہ تاریٖخ دان چھِ لیکھان کہِ سُہ ہسا اوس 12 وُہُر ییٚمہِ ساتہٕ سُہ سِنٛد تٔمۍ فتح کوٚر محمد بن قاسم ہسا اوس 12 وُہُر ییٚمہِ ساتہٕ تٔمۍ سِنٛد فتح کرنہِ آو اور یِژھ تٔمۍ تقدیٖر بدلٲو تٔمۍ تمہِ دۄہ ہندوستانٕچ اور امہِ پتہٕ وٕچھو سُہ سون جوان سٲنۍ بیٚنہِ ییٚلہِ یِم سکوٗل چھِ نیران تہٕ یِم چھِ آسان پتہٕ یا آسان یِم پارکن منٛز بِہِتھ نتہٕ آسان یِم روڈس پٮ۪ٹھ کُنہِ جایہِ بِہِتھ اتھ چھنہٕ کانٛہہ حقیٖقت آسان اور تُہۍ وٕچھِو یِمو مۄغلو سانیو یِم پارکہٕ چھِ بنایمژٕ یِم چھِ تِم بے حیٲیی تہٕ بے شرمی ہِنٛدۍ تِم منٲظر اسہِ نِش برونٛہہ کَنہِ یِوان کہِ اتہِ چھُ انسان پتہٕ منٛدچھان چاہے سون یہِ 4 شور روڈ ٲسۍتنو اتھ منٛز تہِ انسان چھُ کُنہِ ساتہٕ یپٲرۍ پگاہ یتھ 4 شور روڈس منٛز اتہِ چھُ وٕچھان اتہِ کِس بے شرمی تہٕ بے حیٲیی ہِنٛدۍ تِم منٲظر چھِ کوٗر چھِ آسان گرِ درٛامٕژ ٹِک ٹاک درٛامٕژ تٔمِس چھِ آسان بیگنا تُجمٕژ گرِ بہٕ گژھٕ سکوٗل بہٕ گژھٕ کالیج تہٕ بہٕ گژھٕ یونیورسٹی مگر پتہٕ چھُ آسان أتھۍ روڈس پٮ۪ٹھ بِہِتھ کیٛاہ قیامتس مُتعلق یی نہٕ اسہِ پرٛژھنہٕ کہِ تۄہہِ ٲسِو نہ یِم منٲظر وٕچھان
यमन पार्कन हंद मनजर यूँ तुम वुचान रोडन हंद मनजर वन सा तुंद क्या कंट्रीब्यूशन तुम क्या करो अमे खतर क्या शाह हमदान रहमतुल्लाह अलैह ये दीन आज दुतमुत क्या बुलबुल शाह रहमतुल्लाह अलैह ये दीन दुतमुत ये बह नेर पत कर तुम ये दीनस यम मनजर वनकस सड़कन पे पेवान वुचन सन इंस्टीट्यूट सन तलीमी इंस्टीट्यूट तत वो तुम ये ओतर नर्सिंग डे मे दोस्त वन तक नर्सिंग डे वो कर सा डांस अत पे कोरन बाज़ाब्त मैडम दिवान ट्रेनिंग तुम कित डिस्को कर तुम कित नचुन अत मज साज कित वायुन और तमिस वोनुत सी नासा तमिस अगर मे तुम थो इस्लामी टॉपिक बह पर सह दोपस ना इस्लामी टॉपिक दोपस था सा तेल कवली वन ना बे गर चन जरूरत कह यह सन हालत सन तलीमी इंस्टीट्यूटन सान तलीमी निजामन ये उस्ताद यह तरबियत कर बच्चस सह क्या बन सह बन एथिस्ट पे सह बन मुल्हिद सह कर दीनस इनकार सह कर खुदायस इनकार तमिस कत पता नबी क्या गो सल्लल्लाहु अलैहि वसल्लम तमिस कत पता अज़वाज मुतहरात क्या गई अस उस्ताद पर्नावान सह वन दपान बह हसा गोस अकि दह स्कूलस मज इंस्पेक्शन करने तत हसा तुझ मे लड़की मे वोन तमिस वन सा अज़वाज मुतहरातन 5 हंद नाव दोपन सह वो थो तम वो फजर जोहर असर मगरिब तो इशा दोपन मे वोन तमिस वन अज़वाज मुतहरातन 5 हंद नाव दोपन सह थो तम वो यह फजर असर जोहर असर मगरिब तो इशा तम वो तोर नमाज हंद नाव यह सान इंस्टीट्यूटन हज